نیت ترٛووُن شرک۔ اگر احترام کہِ نیت تہِ ترٛایہِ سجدٕ کُنہِ جایہِ، حرام۔ صحیح بات۔ شرک ہٮ۪کہوس نہٕ ؤنِتھ۔ شرکس تہٕ حرامس چھِ آسمان تہٕ زمین فرق۔ حرام ہے، گناہ ہے، لیکن جائز نہیں ہے۔ لیکن اب یہاں آ کر کے ؤنِو وۄنۍ، اسلام آوا کنٮ۪ن نزدیٖک کرنہِ کِنہٕ دوٗرراونہِ؟ سارنٕے نِش نہٕ کینٛہہ۔ بے شک۔ یہ بھی خیال رکھنا پڑے گا۔ سارنٕے کنٮ۪ن نِش دوٗرراونہِ آو نہٕ اسلام۔ اسلامن کٔرۍ اسہِ تِمو کنٮ۪و نِش دوٗر، جہاں خدا کا انکار ہوتا ہے، ان سے دور کیا، لیکن جہاں اللہ کے لیے سجدہ کیا جائے، ان پتھروں کے قریب رب نے ہمیں بھیج دیا ہے۔ مقام ابراہیم چھا ساری وٕچھمُت تۄہہِ؟ آز کل چھِ فوٹوَن پٮ۪ٹھ وٕچھان، توٚت زَن نہٕ آسن گٔمٕتۍ سٲری۔ آز چھِ ویڈیوَن ہٕنٛدۍ ذٔریعہٕ سورُے یِمن برونٛہہ کَنہِ۔ اب میں آپ سے سوال کرنا چاہوں، اَتھ کَنہِ چھا تَتہِ آستان بَنٲیِتھ؟ ؤنِو سٲری مےٚ اَکہِ لَٹہِ۔ بَنٲیِتھ چھا؟ بہتریٖن طریٖقَس منٛز، شیٖشوٗ گُنبد، سۄنہری پٮ۪ٹھ کَنہِ یہِ حظ یہِ تاج بنٲیِتھ پٮ۪ٹھ کَنہِ، سۄنہری، گولڈن کران، شوٗبہِ دار، ہر دۄہ صفٲیی یِوان کرنہٕ تَتھ۔ أنٛدرٕ کَنہِ کیٛاہ چھَس؟ ؤنِو سٲری۔ وۄنۍ دَپہِ کانٛہہ، یہِ آیہِ محفوٗظٕے ہوت کرنہٕ۔ محفوٗظٕے ہوت آیہِ نہٕ کرنہٕ۔ خۄدایَن دوٚپ، أتھۍ نِش پٔرِو نٮ۪ماز۔ تھوڑا تھٲیزیو یہِ توجہَس منٛز۔ شاباش۔ اَتھ کنہِ نسبت کٔمِس کُن؟ خلیل اللہس کُن۔ یتھ کنہِ نسبت گٔے خداے سٕنٛدِس پیغمبرس کُن۔ خدا دپان، اتھ کنہِ نِش پٔرِو نماز۔ مےٚ دیٖزیو توجہ، یہِ چھا آستانٕے بنٲیِتھ اتہِ؟ دپ، اللہ تعالیٰ ہس چھُ پسند رۄب سٕنٛدۍ یِم محبوب چیٖز آسن، ان کے پاس جاؤ، وہاں اللہ کی عبادت کرو، قبولیت زیادہ ہو جائے گی۔ اور اتھ کنہِ نِش دوٚپنے پَر نٮ۪ماز، بیٚیِس کنہِ کیٛاہ ووٚننے کر؟ آے تۄہہِ یٲری کنی پتھر۔ أکِس کنہِ نِش ووٚن اسلامن، اتھس پٔرِو۔ تھوڑا توجہ، توحید تہٕ شرک یِم زن بار بار اَسہِ بِہِتھ۔ آز چھِ کمرٕ مولوی زیادٕ۔ ہاں، کمرٕ مولوی بنے زیادٕ۔ مدرسہٕ مولوی، اردو کتاب زٕ ترٛےٚ تھٲیِکھ برونٛہہ کَنہِ۔ او، کتابن ہٕنٛدۍ انبار۔ کتابن ہٕنٛدۍ انبار ونان، مثل الذین حملوا التوراۃ کمثل الحمار۔ رۄب دپان، یہوٗدۍ عٲلمن ہٕنٛز مثال چھِ تِمن کھرن ہُنٛد بور تُلہِ، مگر حٲصِل گژھٮ۪س نہٕ کِہیٖنۍ تہِ۔ میں آپ سے بتانا چاہتا ہوں، أکِس کنہِ نِش کیٛاہ ووٚنُے خۄدایَن؟ پَر۔ آستان۔ آستان۔ آستان کیٛاہ گوٚو؟ ییٚتھَس برکتٕچ کانٛہہ جاے آسہِ، ییٚتھَس نیک لُکَن ہٕنٛز کانٛہہ نِشانہِ آسہِ، أتھۍ چھِ أسۍ وَنان آستان۔ اَتہِ چھِ آسان اَکھ آش اَکھ۔ بہٕ وَنہٕ آستان، آش اَکھ آسان اَتھَس۔ یَتھ جایہِ آش آسہِ اِنسانَس رٕژ رٕژ برکتٕچ خٲرٕچ، أتھۍ چھِ أسۍ وَنان آستان۔ آستان چھُنہٕ بُت خانہٕ کینٛہہ۔ آستان چھُ رۄب سٕنٛدِ رحمتٕچ نزوٗلٕچ جاے۔ سمجھے؟ ییٚلہِ رب العالمین دپان، کنہِ نِش پٔرِو نٮ۪ماز، تھوڑا دیٖزیو مےٚ کُن توجہ، ہاں۔ ییٚلہِ تُہۍ طواف مۄکلٲیِو کٔرِتھ، وۄنۍ کتٮ۪تھ پٔرِو نٮ۪ماز؟ یہِ چھا قرآن؟ تَلہٕ مےٚ سا توجہ پٔتۍ کِنۍ سٲری حضرات۔ میٲنۍ کتھ چھا سارنٕے تام واتان؟ رب العالمین دپان، ییٚلہِ ستھ چکر کٔرِو، امہِ پتہٕ پٔرِو زٕ رکٲژ کتٮ۪تھ؟ واتخذوا من مقام ابراہیم مصلی۔ پروردگار عالمین واضح فرماوان، ییٚلہِ طواف مۄکلٲیِو کٔرِتھ، زٕ رکٲژ کتٮ۪تھ پٔرِو؟ کنہِ نِش۔ مقام ابراہیم کیٛاہ چھِ کٔنۍ؟ تو جواب دے دو لوگو، ییٚتھس کٔنۍ، اتھ کنہِ نسبت خلیل اللہ کُن۔ مجمع ذرا پیار سے بیداری کے ساتھ۔ کنہِ نسبت خلیل اللہ کُن۔ تو جہاں پتھر ہے، وہاں حکم ہے اللہ کے سجدے کرو، تو یہ پتھر کی اتنی برکت ہے، تو پتھر والے خلیل اللہ کے پاس جانا کتنی برکت کا ذریعہ ہوگا۔ پتھر کے پاس جو نسبت ہے، بے جان ہے، پتھر ہے، اللہ کو پسند آیا، نبی کو پسند آیا۔ دپان أتی پٔرِو نٮ۪ماز۔ توجہ سان بوٗزِو۔ خۄدایَس لٔجا وۄنۍ خۄش تَتھ کَنہِ نِش، ییٚتھَس خلیل اللہن یَتھ کَنہِ پٮ۪ٹھ پَنٕنۍ پایہِ مُبارک تھٲوۍ۔ تۄہہِ آسہِ وٕچھمُت رحمت صٲبٕنۍ زیارت کۭتیاہن جایَن۔ اَڑٮ۪ن چھِنہٕ کٕنۍ۔ أسۍ ٲسۍ راتھ أکِس جایہِ، تَتہِ چھَنہٕ عبادت کٔرمٕژ، یارِ پٲرۍ کٲنٛس کُلۍ۔ تَتہِ چھَنہٕ واریاہَن ؤرِیَن عبادت کٔرمٕژ۔ فلٲنۍ جایہِ گٔنٛڈِتھ، ییٚتہِ کیٛاہ سا دَپان، ییٚتہِ چھُنہٕ چِلہٕ کوٚڑمُت۔ ہُتہِ کیٛاہ سا، ییٚتہِ چھُنہٕ، ہاں؟ ڈبرٕنۍ، اَتہِ تہِ زیارت، ہُتہِ تہِ زیارت۔ تو میرے دوستو، ؤنِو، قرآن چھا وۄنۍ وَنان، ییٚتہِ تھَس رۄبہٕ سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہُنٛد نسبتٕچ چیٖز آسہِ، اَتھ جایہِ گٔژھِو، برکت کٔرِو حٲصِل۔ سنو، جو میں نے آیت پہلے تلاوت کی ہے، آیتُک اکھ حصہٕ، میں بس اس کے حوالے سے دو جملے عرض آگے کریں گے، ذرا پیار سے سبحان اللہ۔ یۄس مےٚ آیت کٔر قرآنٕچ دوٚیِم، یہِ تھٲیِو ذہنَس منٛز۔ سبحان الذي أسرى بعبده من المسجد الحرام إلى المسجد الأقصى۔ پاک چھُ سُہ ذات ییٚمۍ معراج کرنو، ییٚمۍ سیر کرنو پنُن بندے خاص محمد رسول اللہ من المسجد الحرام إلى المسجد الأقصى۔ پاک چھُ سُہ ذات ییٚمۍ معراج کرنو پنُن حبیب بندے خاص مسجد حرام پٮ۪ٹھ مسجد اقصیٰ۔ لیکن اقصیٰ کو سنو۔ آیت کا میں نے ایک ٹکڑا تلاوت کیا، سنیے۔ ییٚلہِ وۄنۍ اقصیٰ پران أسۍ، اَمہِ اقصیٰ پتہٕ مسجد اقصیٰ، اَمہِ پتہٕ چھُ اکھ بیٚیہِ کینٛہہ الفاظ یِم مےٚ تلاوت کٔرۍ۔ دَپان رۄب، الذي، الذي، اَتھ مسجد کران وۄنۍ رۄب وضاحت۔ بیٹا پتھر بیٚہہ لگا۔ اتھ مسجد کران وۄنۍ رب العالمین تھوڑا وضاحت۔ خدایَن ووٚن، مےٚ نیوٗ نبی کتہِ پٮ۪ٹھ؟ مسجد حرام پٮ۪ٹھ؟ یُتُے ہن نہٕ کینٛہہ۔ اقصیٰ ییٚلہِ وۄنۍ بٕتھِ آو، اتہِ پتہٕ کیٛاہ چھُ وۄنۍ؟ الذي، یعنی یہِ اقصیٰ، یہِ اقصیٰ، یہِ مسجد، الذي باركنا حوله۔ اَتھ أنٛدۍ أنٛدۍ تھٲو اَسہِ برکت۔ قرآن مجید، اَتھ مسجدِ۔ دَپا بہٕ وَنہٕ ہا تۄہہِ، مسجد چھا أنٛدرٕ برکت کِنہٕ نیٚبٕرۍ آسان؟ ہاں؟ آیہِ تۄہہِ یٲری، مسجد چھا أنٛدٕرۍ برکت کِنہٕ نیٚبٕرۍ؟ أنٛدٕرۍ رحمت کِنہٕ مجید، سورہ بنی اسرائیل، اللہ تعالیٰ فرمان، الذي باركنا حوله۔ مگر اقصیٰ کۄس اقصیٰ؟ یتھ مےٚ أنٛدۍ أنٛدۍ برکت تھٲو۔ مےٚ دوٚپ پروردگارا، أنٛدٕرۍ چھِ آسان برکت تہٕ رحمت، یہِ کیٛاہ تھوٚوُتھ نیٚبٕرۍ کِنۍ؟ مےٚ دوٚپ خدایا، یہِ نیٚبرِم کیٛازِ کٔرٕتھ بیان، أنٛدرِم کیٛازِ کٔرٕتھ نہٕ؟ دوٚپُن، أنٛدرِم چھِ سٲری مانان۔ مسجدِ أنٛدرِم یُس برکت چھِ، پروردگارا، یہِ نیٚبرِم برکت کیٛاہ؟ دوٚپُن، وَلہٕ بہٕ پرٛژھٕ۔ وَلہٕ پرٛژھ تِمن، یِمو قرآنِ مجید نہیں، 10,000 سال پوچھو، محدثین سے پوچھو، اے علماء، پروردگارن ووٚن یُتُے، اللہ حوله، أمۍ ؤنۍ نہٕ وضاحت، برکت کیٛاہ چھس؟ دوٚپُن، مسجدِ نیٚبٕرۍ تھٲو مےٚ برکت۔ کتھ مسجد؟ نیٚبٕرۍ۔ قرآنن ووٚن نہٕ اتھس وۄنۍ وضاحتس منٛز برکت کیٛاہ چھِ۔ یہِ چھُنہ وۄنۍ وٕچھُن، عٲلمن پرٛژھُن چھُ۔ مورخن پرٛژھُن چھُ، اتھ مسجدِ أنٛدۍ کیٛاہ چھِ؟ بیٚیہِ چھِ ییٚمِس تہِ پرٛژھُن چھُ، تٔمِس کٔرۍزیو سوال، مسجدِ برکت أنٛدٕرۍ چھا آسان؟ یہِ نیٚبرِم برکت کیٛاہ؟ ؤنِو سٲری، مسجد چھا أنٛدٕرۍ برکت؟ یہِ سوال کٔرۍزیو یِمن۔ یہِ نیٚبٕرۍ کیٛاہ برکت؟ نیٚبٕرۍ کیٛاہ برکت؟ یہِ چھُنہ پرٛژھُن یِمن۔ نیٚبٕرۍ چھا بیٚیہِ کانٛہہ مسجد؟ ہاں؟ الذي باركنا حوله۔ رب دپان، جو مسجد اقصیٰ ہے، اس کے ارد گرد ہم نے برکت رکھی ہے۔ مسجد کے اگل بغل کو، دائیں بائیں کو، آگے پیچھے کو، چاروں طرف ہم نے مسجد اقصیٰ کو برکت والی بنائی ہے۔ مےٚ دوٚپ، رۄبا، مسجد حرامس کیٛازِ آو نہٕ وننہٕ؟ صحیح، صحیح، صحیح۔ مسجد اقصیٰ کھۄتہٕ چھا مسجد حرام اعلیٰ؟ ؤنِو سٲری۔ سفر کتہِ پٮ۪ٹھ گوٚو شروٗع معراجُک؟ اتھ گوٚژھ نہ ونُن خدا اتھ أنٛدۍ أنٛدۍ تھٲو اَسہِ برکت، دوٚپُن نہ۔ مسجد حرامس چھِ أنٛدٕرۍ برکت۔ لیکن اقصیٰ ہس ووٚنُن اتھ تھٲو اَسہِ نیٚبٕرۍ برکت۔ اے کریمہ، دوٚپُن پرٛژھِو وۄنۍ عٲلمن، دیانت دارن، تقویٰ شعارن، پرہیزگارن۔ برن پرٛژھِو، سارنٕے کٔرِو سوال، ییٚمہِ مکتبہ فکرِکۍ چھِو تِم چھِ أنٛدٕرۍ برکت آسان، اتھ کیٛازِ، اتھ مسجدِ چھِ أنٛدٕرۍ برکت، اتھ کیٛازِ نیٚبٕرۍ؟ تو جواب یہی ملے گا، مسجد اقصیٰ ہزاروں کی قبریں موجود ہیں۔ نعرۂ تکبیر، نعرۂ رسالت، آل جموں و کشمیر تحریک صوت الاولیاء، حضرت علامہ مولانا عبدالرشید داؤدی صاحب قدم بڑھاؤ، داؤدی صاحب قدم بڑھاؤ۔ ہو گیا۔ اب یہ بات روزِ روشن کی طرح واضح ہو گئی۔ اللہ کے نیک بندے قبروں میں بھی آرام، رب نے برکت والی جگہ قرار دیا ہے۔ یہِ چھا قرآن؟ وۄنۍ دَپہِ نہٕ بریلی یِمن چھُ تصرُف گوٚمُت یہِ۔ یِمن چھُنہٕ مقصد بریلی وریلی۔ بے شک، واہ۔ صحیح کتھ۔ بس۔ تُہۍ دٔپِو، یِم کیٛازِ أتھۍ پتہٕ لٔگِتھ؟ کیٛازِ خۄدایَن چھُ گۄڈَے ووٚنمُت، شیطانس کتہِ گژھِ یہِ خۄش؟ صحیح۔ شیطان چھُنہٕ حظ اَمہِ شیطانن ووٚن، دوٚپُن، لَأَقْعُدَنَّ لَهُمْ صِرَاطَكَ الْمُسْتَقِيمَ۔ وتہِ پٮ۪ٹھ، أَنَا عَلَى الصِّرَاطِ الْمُسْتَقِيمِ، بہٕ تہِ چھُسو ییٚتھۍ وتہِ پٮ۪ٹھ، وَالشَّيْطَانُ تہِ چھُ ییٚتھۍ وتہِ پٮ۪ٹھ بِہِتھ۔ مےٚ دوٚپ، میانہِ نبی ووٚن مےٚ یا پان، چون سیٚدِ وتہِ پٮ۪ٹھ، بہٕ تہِ سیٚدِ وتہِ پٮ۪ٹھ، یہِ شیطان سیٚدِ وتہِ پٮ۪ٹھ کیٛاہ؟ دوٚپُن، ییٚلہِ کٲنٛسہِ وتھ چھِ ڈالٕنۍ، یہِ کتہِ بیٚہہِ وتہِ ڈٔلِتھ؟ اگر کٲنٛسہِ وتھ چھِ کٲنٛسہِ ڈالٕنۍ، أمِس چھا وتہِ پٮ۪ٹھٕے بِہُن؟ أمِس چھُ أمِس وَنُن، ہے، ژٕ چھُکھ وَتہِ غلط، یَپٲرۍ چھےٚ دوٗر روٗد وَتہِ نِش، یہِ کَتہِ ہیٚکہِ کٲنٛسہِ ڈیلہِ وَتھ؟ أمِس چھُ وَتہِ پٮ۪ٹھٕے بِہُن۔ اَوَے دوٚپ نبیَن، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ بِہِتھ۔ یہِ تہِ چھُ أتھۍ پٮ۪ٹھ بِہِتھ۔ صراط مستقیمس پٮ۪ٹھٕے ڈالنہٕ خٲطرٕ۔ کُنہِ ساتہٕ یی اسلام کِس لباس۔ دپی نماز پرناوتھ بہٕ۔ ییٚتہِ چھِوا سٲری؟ کُنہِ ساتہٕ یی بدل بدل فلسفہ۔ خبردار! ہٮ۪س روزِ۔ ہٮ۪س روزِ۔ یۄس ژےٚ وتھ مےٚ دِژمٕژ چھے، صراط الذین انعمت علیہم۔ بہترین پیمانہ میرے رب نے دیا ہے۔ آج کے فیس بک مولوی کی معتبر بات ہوگی یا ہمارے صدیوں پہلے ولیوں کی بات معتبر ہوگی؟ ولیوں کی بات معتبر ہوگی۔ خدایَن تھوٚو نا گۄڈَے ؤنِتھ۔ انعمت علیہم، یہِ کینٛژھا ژےٚ اولیاء دیُتُے، یۄس وتھ ژےٚ ولیو دِژٕے، یِہوٚے۔ یُتھُے حملہٕ کرن وول حملہٕ کری، یہِ ڈالی کری کوٗشش، یہِ گوٚژھ کٔرۍ آلو۔ تھپھ۔ اللہ اکبر۔ غیظ میں جل جائیں بے دینوں۔ یا رسول اللہ، نعرٕ چھا اَسہِ أزیُک کِنہٕ یہِ چھُ پرٛونُے؟ ہاں؟ اَے تۄہہِ یہِ۔ یہِ آوا ییٚتہِ؟ بغداد، یہ مدینے کا نعرہ ہے، یہ مدینے کا نعرہ ہے اور مدینے والے صحابہ کا نعرہ ہے۔ عبداللہ ابن عمر دیُت نا نعرہ، ییٚلہِ أمِس کھۄر گوٚو بِہِتھ، پتہٕ آس پنُن دوست اکھ، ژٕ کیٛاہ ہاں، دوٚپنَس، دوا گوٚو اذکر احب الناس۔ لُکو منٛز یُس ساروی کھۄتہٕ ٹوٹھ چھُے، تٔمۍ سٕے کر آلو۔ صحابن کُس اوس ٹوٹھ؟ تی یا؟ اللہ اللہ میانیو عزیزو، میانیو بزرگو، اوے موٗجوٗب چھا پننٮ۪ن اسلافن یِم جایہِ چھا متبرک۔ اوے موٗجوٗب ییٚلہِ صحابو پٮ۪ٹھ نظر ترٛاوو، یہِ سٲرٕے لائن اہل سنہ و جماعت، ییٚلہِ نظر ترٛاوکھ صحابہ، تابعین، اہل محدثین، متکلمین، فقہاء کرام، ہوگے، وہاں وہاں تمہیں پتہ چلے گا، جب ان کو کبھی پریشانی لاحق ہو گئی۔ کیے جاتے تھے۔ مروان اوس مدینس گورنر، أمۍ سٕے دورس منٛز وُچھ أمۍ اکھ رۄخسار ترٲوِتھ نبی صٲبنِس قبرِ شریٖفس پٮ۪ٹھ پنُن رۄخسار۔ یہِ کُن تھٲیزیو توجہ۔ اللہ تعالیٰ بُلٲونو مدینہ۔ خدایا ساری کر زیارت مدینہ نصیب۔ مروان مدینہ گورنر۔ صحابن ہُنٛد دور کیٛاہ چھُ؟ اکھ شخصا أمۍ ترٛوومُت یہِ رۄخسار، یہِ رۄخ کتھ پٮ۪ٹھ؟ نبی صٲبنہِ۔ تَمہِ دۄہ اوس نزدیٖک سٲری آسان، آز چھِ وۄنۍ بٔنٛدِشہِ، وۄنۍ چھُنہٕ مُمکِن۔ مےٚ ٲسۍ نسیٖم صٲبن دَپان، یہِ قُلُف کیٛازِ تھاوان یَتھ؟ یا واتہِ اَصٕل جایہِ لفظ، دَپان، یَتھ کیٛازِ قُلُف تھاوان؟ پَنُن أمِس کیٛاہ حِساب چھُس؟ تہٕ مےٚ کوٚر أمِس عرض، مےٚ دوٚپُس، یہِ چھُنہٕ قُلُف، یِمن أسۍ تھاووکھ یِم بنٛد، یہِ کَتہِ چھُ بنٛد؟ ییٚمِس چھِ مرضی پَنٕنۍ کوٚت گژھِ، کیٛاہ گژھِ۔ یہِ چھُ قُلُف أسۍ احترامن تھاوان، اور ما اَژِ غلط کانٛہہ اِنسان، بے ادبی ما گژھِ أنٛدرٕ کَنہِ۔ ادبن، أسۍ کران ادب پانس بس، باقٕے چھُنہٕ غرض کینٛہہ۔ تُہۍ چھِوا ییٚتۍ؟ ہاں۔ یہِ چھُنہٕ یِمن قُلُف معاذ اللہ، أتی تھاوکھ ذریعہ بنٛد، ایسا نہیں ہے۔ تہٕ بہرحال، اکھ زمانہ اوس، صحابہٕ صٲب ٲسۍ سیٚدِ سیوٚد گژھان روضہ پاکس برونٛہہ کنہِ، قبرِ شریٖفس برونٛہہ کنہِ ٲسۍ بیٚہوان۔ تہٕ بہرحال، اکھ شخصا وُچھُکھ، أمۍ کیٛاہ تھوٚمُت؟ آ، میانہِ خدایا، آسہِ نا ساتہِ حسن؟ بُلایہِ ہن نا یہِ جماعت؟ دَپُس، گُنہگارس دِیَم کر وَسنُکُے موے۔ دربارس منٛز آے، ییٚتہِ چھا دُعا قبوٗل گژھان؟ مےٚ کوٚر نا، برکت چھِ ییٚتی۔ یِمنٕے جایَن چھِ برکت، یِمنٕے پاک باز جایَن چھِ برکت۔ سۄے برکت حٲصِل کرنہِ چھِ أسۍ آمٕتۍ آز۔ آ، دَپُس سٲری، دَپُس، گُنہگارس دِیَم کر وَسنُکُے موے۔ بہٕ پرٛاران کر نِیَم مدیٖنَے مےٚ۔ وسلم علیک یا۔ اللہ اللہ، دَپُس گُزر ما واو چھُے مدیٖنُک ژےٚ، گُزر ما واو چھُے مدیٖنُک ژےٚ۔ ہیٚتم ہمران تم مدیٖنَے مےٚ۔ اللہ یا رسول اللہ وسلم۔ دَپُس مُبارک تس وُچھُے أمۍ۔ آسہِ یتھ محفلہِ منٛز ییٚمِس نہٕ یہِ تڑپ آسہِ، بہٕ گوٚژھُس مکہ مدینہ واتُن۔ کیٛاہ پتہ کانٛہہ نتہٕ کانٛہہ دُعا گژھِ وۄنۍ قبوٗل، کانٛہہ نتہٕ کانٛہہ آلو گژھِ۔ دِلہٕ منٛز کھٲلِو آلو، دِلہٕ منٛز کھٲلِو آواز۔ یِم گٔمٕتۍ چھِ تِم دَپان أسۍ تہِ گژھو، یِم نہٕ وۄنۍ گٔمتی تِمن کوتاہ طمع آسہِ۔ تَلہ لولن کٔرِو عرض، مظفر صٲب آو یپٲرۍ اَسہِ منٛز۔ اللہ تعالیٰ کٔرِنکھ اجر عظیٖم، چھِ لولہٕ وٲلی، رب العالمین تھاونکھ بہار رُت۔ ؤنِو سٲری یا رسول اللہ اکہِ لٹہِ۔ آ میانہِ خدایا، آ میانہِ خدایا۔ ٲسِن یِہوٚے ساتہِ حسن۔ یِم لولہٕ وٲلۍ بُلاوُکھ۔ آمیٖن کرن وٲلۍ آسن وٕنکیٚس دوٗرِ نزدیٖک خبر کۭتیاہ۔ تِم تہِ آسن آشہِ ہٮ۪تھ۔ ریشمہ صٲبنِس دربارس منٛز چھِ آز صوت الاولیاہٕکۍ ذمہٕ دار وٲتمٕتۍ۔ اَسہِ ترٛٲو وٕنۍ أنٛدرٕ کنہِ ژادر۔ مےٚ دوٚپُس نہٕ، یہِ چھِ أسۍ ترٛاوان۔ مےٚ دوٚپُس، یِم چھِ صوت الاولیاہٕکۍ طرفہٕ یہِ ژادر۔ کیٛازِ یہِ ما چھِ أسی ہوت؟ صوت الاولیاء چھِ وٕنکیٚس لچھن منٛز معتقدین رٔسمٲلۍ صٲبس دامن دٲرِتھ، اسہِ تہِ کر تہٕ نظرِ رحمت یتھ جماعتس۔ اہلِ سنت کہِ طرفہٕ کوٚر اسہِ یہِ نذرانہٕ پیش۔ دپُس، یا رسول اللہ، مےٚ چھُنہٕ باسان کانٛہہ عاشق ییٚمِس نہٕ یہِ تڑپ آسہِ، بہٕ گوٚژھُس بار بار زیارتِ حرمین کرُن۔ تیٚلہِ ؤنِو سٲری، دپُن، مُبارک تس وُچھُے ییٚمۍ چشم، مگر بلا شک کعبہٕ چھُے مدیٖنہٕ میں۔ اللہ صلی اللہ علیک یا رسول علیک یا حبیب۔ میانہِ محبوب پیمٕژ چھے لاش میٲنی بر زمین۔ دٲدۍ دٲدۍ چھِ واریاہ، بٮ۪مار چھِ واریاہ، بے اولاد چھِ واریاہ، بے روزگار چھِ خبر کۭتیاہ۔ یِمو اَسہِ شیٚچھِ تھایہِ، یِمو دُعاہن ہٕنٛدۍ درخواست دِتۍ، اَڑٮ۪ن چھَنہٕ اَسہِ تام رسٲیی گژھان مُمکِن، واتان چھِنہٕ، مگر تِمن تہِ چھِ آش۔ از چھُ رُت دربار، 5-10 گٔے ذِکر اذکار ییٚتہِ کران۔ از چھِ اختتٲمی محفل صوت الاولیاء طرفہٕ۔ میانہِ خدایا، سارنٕے ہٕنٛدۍ حاجت کر روا۔ یِم بٮ۪مار تِمن بخش شفا۔ میانہِ محبوب پیمٕژ چھے لاش میٲنی بر زمین۔ یہِ چھُس نہٕ بہٕ عرض کران، بہٕ کرٕ یہِ واقعہ جلدی امہِ پتہٕ بیان، تۄہہِ ترِ پانے فکرِ أسۍ کیازِ چھِ پننہِ عرضی ہٮ۪تھ رسوٗلِ کریٖمس نِش گژھان۔ دپُس، پیمٕژ چھے لاش میٲنی بر زمین، تُلُم تھوٚد شاہِ مدیٖنہٕ میں۔ اللہ صلی علیک یا وسلم علیک۔ دپان چھُ یہِ عاشق ذِکرِ رسوٗل کٔرِتھٕے یِنہٕ کانٛہہ ژےٚ ہوش ڈالی۔ یِہوٚے فِکر چھِ اَسہِ۔ نوجوانن ہٕنٛدۍ ہوش ڈلان، یِمن چھِ عقیٖدٕ یِوان خراب کرنہٕ۔ صحیح بات۔ مگر الحمدللہ، یِم اہلِ سنتٕکۍ یِم سپہ سالار چھِ تۄہہِ وِزِ وِزِ تُہنٛدِس عقیٖدس حفاظت کران، تُہنٛدِس اہلِ سنت والجماعت کٮ۪ن عقائدن پہرہ دے رہے ہیں ہم، پہرہ دے رہے ہیں۔ ہمیں برا بھلا کہا جا رہا ہے، لیکن کسی ذات کی بنیاد پر نہیں ہے۔ ہم نے جو تکلیفیں اٹھائی ہے، ذات کے لیے نہیں اٹھائی ہے، انہی کے دیے ہوئے عقیدے کی حفاظت میں ہم تکلیفیں اٹھا رہے ہیں۔ تۄہہِ وُنِس تام تھٲوٕ یکسویت، یکرویت، جو اندر وہ باہر، جو پہلے تھا وہ اب بھی ہے، آگے بھی رہے گا، اسی پہ پہرہ دینا ہے بس۔ نہ گرگٹ کے رنگ بدلنے ہیں، نہ مگرمچھ کے آنسو بہانے ہیں۔ ہم چٹان کی طرح اہل سنت پہ، عقائد پہ قائم دائم تھے، ہیں اور رہیں گے انشاءاللہ۔ عقیدے کا۔ عشق و محبت، علم و حکمت، علم و حکمت، مسلک اعلیٰ۔ ہم اسی عقیدے پہ جیئیں گے، اسی عقیدے پہ سودا نہیں کریں گے۔ یہ یاد رکھو، ہم سے سودا نہیں ہوگا، ہم سے نہیں بکیں گے۔ خشک روٹی کھائیں گے لیکن بکیں گے نہیں، بکیں گے نہیں۔ برائے مہربٲنی یتھ سٹیجس تہِ تھٲیِو حفاظت۔ رٔسمٲلۍ صٲبُن یہِ سٹیج تھٲیہُن پاک صاف۔ رٔسمٲلۍ صٲبن چھِ اہلِ سنتس کٔرمٕژ آبیٲری، اور ییٚتہِ گژھِ ہمیشہِ اہلِ سنتٕچ آواز آسٕنۍ۔ ٹھیٖک چھا؟ دَپُس ذِکرِ رسوٗل کٔرِتھٕے یِنہٕ کانٛہہ ژےٚ ہوش ڈالی۔ ییٚلہِ ژٕ نبی صٲبس آلو کرکھ، یا رسول اللہ، ہوش ڈالن وٲلۍ یِن، تِم یِن، تِم کرن اورٕ یورٕ۔ مگر محدث بریلویَن دِژ اَمہِ اِشارٕ، دوٚپنَے، گیس میں جل جائے بے دینوں کے دل۔ یہ نعرہ آج کا نہیں ہے، یہ صحابہ سے چلا آ رہا ہے یہ نعرہ۔ اس کی حفاظت کرو۔ اور ییٚلہِ ژٕ نعرہ لگایکھ، یا رسول اللہ کا ذکر کرتا رہے گا، ہوش ڈالنہٕ یِن، دٔچھِنۍ کھووٕرۍ فتنہٕ لگاونہٕ یِن، یہ بدعت ہے، شرک ہے، وہ ہے، یہ ہے۔ تو محدث بریلی نے تمہیں سمجھایا، سکھایا، ییٚلہِ ژےٚ کانٛہہ ہوش ڈالنہٕ یی، ژٕ ڈٔرۍزِنہٕ۔ تمہیں کرنا کیا ہے؟ خیز میں جل جائے بے دینوں کے دل، یا رسول اللہ کی کثرت کیجیے۔ اچھا، تِمن چھِ وۄنۍ کھٔنۍ آسان وسنے مولوین اڑٮ۪ن۔ تِم چھِ 60 وُہرِس بُزرگس دپان، "ژٕ چھُکھ ڈوٚلمُت۔" أمۍ چھکھ چِپ بٔرمٕژ دٮ۪ماغس منٛز۔ أمِس چھَنہٕ پَیی شرک کیٛاہ گوٚو، مگر یہِ وَنہِ شرک۔ اگر یہِ کھڑا کرِ ہے، شرکس کر تعریف، شرکس کۭتیاہ قٕسم چھِ، نہیں بولے گا، پتہ نہیں اس کو۔ مگر تٔمِس چھکھ پٔرمٕژ پٔٹ شرک۔ کالہٕ چھُ درس گاہ ترٛاوان بچہِ، أسۍ چھِ بار بار ونان، ہم اپنے عقیدے کی بات کریں گے، ہم اپنے عقیدے کے تحفظ کی بات کریں گے۔ کسی کو برا لگے، میں معذرت چاہتا ہوں۔ اگر بچہِ بدعقیٖد درس گاہس منٛز ترٛاوَن، اکہِ دۄہ چھُ یورٕ گژھان، دوٚیمہِ دۄہ یِوان اورٕ، موجی تٔہر گٔے گُنہِ۔ موجی تٔہر نہٕ۔ ہتا یارا، أمۍ کُس قرآن حدیث پوٚر یُتُے کال؟ بہٕ چھُس تۄہہِ ونان، یِمن أسۍ بار بار ونان چھِ، ہے، بچہِ مہ ترٛٲیِو غلط جاین کینٛہہ۔ ؤنِو، اگر بچہِ وُنہِ اہلِ حدیث درس گاہ گژھِ، یہِ یِیا پگاہ اہلِ حدیث بٔنِتھ کِنہٕ نہٕ؟ لڑٲے ما چھِ یہِ؟ یہِ چھِ حقیٖقت مےٚ عرض کران۔ اگر پگاہ دیوبندِس نِش پگاہ بچہِ ترٛاوِ ہن پرنہِ، یہِ بنہِ نا دۄہہِ دۄہہِ دیوبندی؟ اکبرس ونان ظٲلِم۔ ترٛیٚیِمہِ دۄہہِ آسہِ صدیق اکبرس ونان ظٲلِم، جٲبِر، غٲصِب۔ ایمان کہاں گیا؟ ییٚلہِ نام نہاد یِم اَسہِ پننِس پانس اہلِ حدیث غیر مقلد، جب ان کے پاس جائے گا، دوٚیمہِ دۄہ یی بچہِ وننہِ بدعت، شرک۔ اور ییٚلہِ سُنی مدرسس منٛز گژھِ، اتہِ ہیٚچھِ سُنیت۔ یہِ ما وَنہِ مےٚ غلط کتھ؟ وۄنۍ چھا بچہِ صحیح استادس نِش ترٛاوُن؟ ہاں؟ ہاں۔ اعتقاد تہٕ عملہِ ہٕنٛدسٕے ہوت بُنیادس پٮ۪ٹھ کرٕ نہٕ بہٕ کتھ کینٛہہ، حالانکہ گۄڈٕنِچ کتھ چھِ یِہوٚے، عقیدٕ محفوظ، عمل محفوظ، سب سے بڑی بات یہ ہے۔ اور اس سے ایک اور اہم بات، ایک اور اہم بات وہ یہ ہے، اگر مول موج بچس صحیح تربیت دی نہٕ کینٛہہ، آج بچے نشیڑی بن رہے ہیں۔ نشہ چھا کران بچہِ؟ رۄپیہِ تہِ مٲلِس، افسری تہِ مٲلِس، دولت تہِ مٲلِس، مگر ودان ڈٮ۪کس ژنجہِ دِوان، خدایا گوٚو کیٛاہ شوٹھس؟ کیٛاہ حض یہِ؟ دپان بچن لوگُن نشہٕ کرُن۔ أمِس کیٛاہ گوٚو؟ أمِس ہے مےٚ قۭمتی موبایل تہِ دیُت، کار تہِ دِژ، مکان تہِ دیُت، سورُے کینٛہہ دیُت۔ مےٚ دوٚپُس سورُے دیُتتھس، مگر تہِ دیُتتھس نہٕ ییٚمہِ سۭتۍ یہِ اَمہِ نِش بچہِ ہے۔ دوٚپُن تہِ کیٛاہ؟ مےٚ دوٚپ سُہ گوٚو نبی صٲبُن دامن۔ سۄ گٔے نبی صٲبٕنۍ تعلیٖم۔ سُہ گوٚو درس گاہ۔ یتھ درس گاہس ژےٚ 100 رۄپیہِ دِنہٕ سۭتۍ چھُے زُو نیران۔ ییٚتہِ چٲنِس بچس اخلاق یِہن سنبھالنہٕ۔ بچس چھِ أسۍ لچھِ بوٚد رۄپیہِ کوچِنگ پٮ۪ٹھ لاگان۔ کانٛہہ چھُنہٕ اَمہِ ساتہٕ غریٖب آسان۔ کانٛہہ چھُنہٕ غریٖب اَمہِ ساتہٕ آسان۔ ییٚلہِ أسۍ دپان چھِس دیٖنی درس گاہس تہِ رۄپیہِ 100 رٔٹۍ، اتہِ پری یہِ بچہِ قرآنِ مجیٖد۔ اتہِ بنی یہِ با اخلاق، اتہِ بنی نہٕ یہِ نشیڑی کینٛہہ، اتہِ چیٚیہِ یہِ نبی صٲبنہِ معرفتُک محبتُک جام۔ یِہوٚے بنی پگاہ وفادار بچہِ۔ لیکن تیاری نہیں۔ مول موج سٲری بس یِتُے، میون بچہِ کر گژھِ کامیاب، یہِ کر فلٲنۍ ایگزام پاس، یہِ کر بنہِ کُرسی پٮ۪ٹھ، یہِ کر کرِ ہُتھ، لیکن دُنیا دٲری منٛز چھِس ترقی دِوان، دیٖن دٲری منٛز۔ نن بچن ہٕنٛز ذمہٕ دٲری چھو۔ رونا پڑ رہا ہے والدین کو اس لیے کہ بچے نافرمان ہو رہے ہیں۔ اور اگر نہٕ تۄہہِ یِمن قرآنِ مجیدس سۭتۍ لایہِ کھۄے تھٲووٕ، اگر نہٕ تۄہہِ یِمن رٕتٮ۪ن اُستادن سۭتۍ لایہِ کھۄے تھٲووٕ، اگر نہٕ یِم بچہِ بدتر زمانہ آئے گا تمہارے پر، یاد رکھنا۔ تُہۍ چھِو نہ وٕچھان سٲنِس سماجس منٛز ژھٕنۍ نیٚچی موج قتل کٔرِتھ؟ ہاں؟ ؤنِو حض سٲری۔ اَسہِ مُسلِم سماجٕچ کَتھ بَرٕ۔ تُہۍ چھِو نہٕ وٕچھان سٲنِس سماجس منٛز کۭژاہ بالغ بٔچی چھِ، یِم اوور ایج ہٮ۪ژان گژھنہِ، رِشتے چھِنہٕ گژھان۔ کس کس بات پر ہم روئیں گے؟ ساس بچی چھِ وٕنکیٚس کٔشیٖرِ اندر یِمن نہٕ رِشتے گژھان چھِ، اوور ایج ہٮ۪ژان گژھنہِ، کیٛاہ سا زِ غریٖب چھِ۔ یہِ چھُ آمُت لٔڑکس وننہٕ، ژےٚ گژھِ نہٕ ترٛےٚ چیٖز آسٕنۍ، کٔرۍ زِ خانٛدر۔ اکھ گژھی روزنٕچ جاے آسٕنۍ، مکان، بیٚیہِ گژھی پلو آسٕنۍ، بیٚیہِ گژھی کھٮ۪ن چٮ۪ن آسُن۔ لڑکی کیٛاہ کرُن لین دینس؟ آز چھُ پٮ۪وان کورِ مٲلِسٕے گۄڈٕ سونٛچُن، مےٚ گژھن آسٕنۍ رۄپیہِ۔ افسوٗس چھُ۔ أسۍ یِمن نبیَن دوٚپ، سۄن تام چھُ مردس حرام، سۄن۔ نبی کریٖمن کوٚر مردن پٮ۪ٹھ سونا حرام، لیکن آز چھِ ڈِمانڈ کران کورِ مٲلِس۔ افسوٗس چھُ مےٚ گژھان، با خدا، کۭژہو کوریو نۄشو ژھٕنۍ صرف داج منٛگنہٕ کِس بُنیادس پٮ۪ٹھ پنٕنۍ پان مٲرِتھ أنٛدرٕ کنہِ۔ حیرت چھُ مےٚ تِمن نوجوانن پٮ۪ٹھ تہِ گژھان، افسوس۔ میں دل کے درد کا آپ کو سنا رہا ہوں۔ مُسلِم سماجس منٛز گژھِ نہ یِم چیٖز گژھٕنۍ۔ گۄڈٕ چھُ ہاوان لڑکہٕ، بہٕ گوٚوس ہے قہوس پٮ۪ٹھ مہراز ہٮ۪تھ، ترٛیٚیہِ نفر۔ پتہٕ چھُس أنٛدری أنٛدری کورن آسان، ہش تہِ، ہیہر باب تہِ، فلٲنۍ تہِ، ییٚمۍ کیٛاہ چھُ اوٚنمُت ییٚتہِ؟ ییٚتہِ چھُنہٕ کِہیٖنۍ، بہٕ کیٛاہ کرٕ أمِس؟ ترٛام اوٚن نہٕ یا؟ سۄن اوٚن نہٕ یا؟ فلٲنۍ چیٖز اوٚن نہٕ یا؟ کیا یہی مصطفیٰ کی تعلیم ہے؟ کیا یہی چھا ریشمائی صٲبٕنۍ تعلیٖم اَسہِ؟ دین، دین، دین اپناؤ اپنے گھروں میں۔ اگر چاہتے ہو ہمارا سماج اچھا ہو جائے اور ہمارے گھروں میں اچھے بچے پیدا ہو جائے، برائے مہربانی، برائے مہربانی، پانٛژن دۄہن صرف ماز بنٛد کرُن چھُنہٕ ریشمائی صٲبس سۭتۍ محبت کینٛہہ۔ بہٕ چھُس معذرت سان ونان، یُتھ نہٕ میٲنۍ کتھ ادروایز نی کانٛہہ۔ أسۍ تہِ چھِ ماز بنٛد کران، احترامن، ادبن، فرض وٲجب نہٕ زانان کینٛہہ، مگر نفس پرست لوٗکھ، یِم کورِ مالٮ۪ن ظُلم کرن، یِمن نہٕ تربیتٕے آسہِ، یِم دہیج منٛگن، یِم بچن نشیڑی بناین، یِم قٲتل، جٲبر، ظٲلم، رُشوت خور، خیانت کارن وٲلۍ بناین بچن، تِم کیٛاہ محبت آیہِ ریشمائی صٲبس سۭتۍ؟ تہٕ تِمن کُس محبت؟ ریشمائی صٲبن کوٚر ماز بنٛد، نفس مورُن۔ چھا نفسس سۭتۍ جہاد؟ ؤنِو سٲری، ماز بنٛد کرُن کتھ سۭتۍ چھُ؟ مےٚ چھُنہٕ ہُنٛد گِلہٕ، تِہِنٛز چھَنہٕ ذِکری، ان کو چھوڑو، ان کا کوئی وجود ہی نہیں ہے۔ ہمیں آپ سے گلہ ہے۔ یُس ریشمائی صٲبُن ماز بنٛد کرِ، دوٚیمہِ دۄہہِ آسہِ چرس چٮ۪وان۔ ریشمائی صٲبن چھِ چرسین سۭتۍ تہِ لڑٲے کٔرمٕژ۔ چرس چٮ۪تھ کھسہِ پتہٕ یتھ پیٖڑِس، کون سے آپ وفادار ہو رسول اللہ کے؟ دوٚیمہِ دۄہہِ کھیٚیہِ رِشوت، سوٗد کھیٚیہِ۔ سوٗدٕرۍ چھِ سٲنِس سماجس منٛز۔ یِمن قرآنن سوٗد کوٚر حرام، تِمے کھٮ۪ن ہا سوٗد؟ یِمن شراب آو حرام کرنہٕ، تِم چٮ۪نا شراب؟ یِمن نشہٕ میٲنۍ نبیَن 1400 ؤری برونٛہہ فرموو، "کُلُّ مُسْکِرٍ حرام"، ہر کانٛہہ نشاور چیٖز چھُے حرام۔ أسۍ چھا عملاوان یہِ؟ پانٛژن دۄہن ماز بنٛد کرن والٮ۪ن چھم دعوتِ فکر۔ ریشمائی صٲبُن پیغام تھٲیِو یاد۔ حضور صٲب وننہٕ، مُجٲہِد کٔمِس حض ونو؟ فرمون، "من جاہد نفسہ"، یُس پننِس نفسس سۭتۍ جہاد کرِ، یُس نفسس پاکیٖز بنایہِ، یُس نفسٕچ خواہشاتِ بد ختم کرِ، یُس با اخلاق بنہِ۔ ؤنِو سٲری انشاءاللہ رحمان۔ مےٚ کٔر منٛزس انُم یہِ اصلٲحی نۄقطہٕ، بہٕ چھُس معذرت خواہ، مےٚ نیوٗ ٹائم تُہُنٛد بیٚیِس اندس، لیکن میں آگے بات بڑھا کے ختم کرنا چاہوں گا۔ اگر آپ بیدار ہیں محبت سے سبحان اللہ کہہ دیجیے گا۔ وۄنۍ چھا بچن نظر گُزر تھاوٕنۍ؟ اعتقادس تہِ، عملہِ تہِ، کردارس تہِ۔ انشاءاللہ، ؤنِو سٲری انشاءاللہ مےٚ سۭتۍ۔ تہٕ وۄنۍ کیٛاہ چھُ اللہ تعالیٰ دَپان؟ دَپان چھُ، "غیظ میں جل جائے بے دینوں کے دل، یا رسول اللہ کی کثرت کیجیے۔" یہِ نعرٕ مہٕ ترٛٲوِو۔ نہ، نہ۔ ییٚلہِ وۄنۍ ژےٚ ہوش ڈالنی تہٕ کٲشِر نعت خوانن تہِ کیٛاہ ووٚنُے؟ دوٚپنَے، ذِکرِ رسول کٔرِتھٕے، ؤنِو، ؤنِو، ذِکرِ رسول کٔرِتھٕے، یِنہٕ کانٛہہ ژےٚ ہوش ڈالی۔ ذِکرِ رسول، یِنہٕ کانٛہہ ژےٚ ہوش۔ سٲیِل ژٕ تھاو ہُشٲری، سٲیِل ژٕ تھاو ذِکرِ رسول کٔرِتھٕے، سٲیِل ژٕ تھاو ہُشٲری ذِکرِ رسول۔ ییٚمہِ دربار منٛز منٛگِو یہِ، منٛگِو یہِ، یہِ شعر پٔرِو دِلہٕ سۭتۍ۔ دَپُس، اے موت مرنہٕ برونٛٹھٕے، اے موت مرنہٕ۔ اشار دیٖزٮ۪م، للہ۔ وٕچھِو عاشقِ رسول کیٛاہ چھُ منٛگان؟ یہِ چھُنہٕ منٛگان دولت اَمہِ ساتہٕ، یہِ چھُنہٕ منٛگان رۄپیہِ اَمہِ ساتہٕ، یہِ چھُنہٕ دَپان مےٚ ؤنۍ زِ مَرنہٕ برونٛٹھٕے مَرُن چھُے، بہٕ کَرٕ زٔمیٖن تقسیٖم، بہٕ کَرٕ بینک بیلنس تقسیٖم، بہٕ کَرٕ باقٕے چیٖز۔ نہ، نہ۔ اے موت مرنہٕ، اے موت للہ اشار دیٖزٮ۪م، للہ اشار دیٖزٮ۪م۔ اے موت، ییٚلہِ بہٕ مرنُک ٹایم واتہِ، ہنا دیٖزٮ۪م برونٛٹھٕے پَہَن اِشار مَرُن چھُے۔ عاشقِ نبیا، ژٕ کیٛاہ کَرَکھ؟ اگر ژےٚ برونٛٹھٕے وَنوے، گٲنٛٹہٕ برونٛٹھ، 2 گٲنٛٹہٕ برونٛٹھ، 10 دۄہ برونٛٹھ وَنوے، ژٕ کیٛاہ کَرَکھ؟ اگر وَنوے، ییٚمہِ دۄہ چھُے مَرُن، دوٚپُن، مَرنٕچ بہٕ کَرٕ تیٲری۔ ؤنِو، ؤنِو، مَرنٕچ، مَرنٕچ بہٕ کَرٕ تیٲری، ذِکرِ رسول کٔرِتھٕے۔ مرنٕچ بہٕ کَرٕ ذِکرِ رسول، کارس بنان چھِ یٲری ذِکرِ رسول، رحمت گژھان چھِ جٲری۔ وۄنۍ کیٛاہ اوس بہٕ عرض کران؟ یہِ شخص اوس، تَزا بہٕ وٕچھا ہُشار کٔمۍ سُہ، یہِ مٔشِتھ ما گوٚو؟ یہِ اوس نبی صٲبنہِ قبرِ پٮ۪ٹھ یہِ۔ اَتہِ مروان آو، أمۍ کٔرٕس پٔتۍ کِنۍ یَتھ تھپھ۔ ماذا تفعلین؟ ژٕ کیٛاہ سا کران ییٚتہِ؟ ژٕ کیٛاہ کران ییٚتہِ؟ راوی فرماوان، أمۍ ییٚلہِ پنُن روے تُل تھوٚد، کٔمۍ؟ ییٚمۍ یہِ رۄخسار اوس ژھُنمُت اَتھ پٮ۪ٹھ۔ مروانن دِژ نا پٔتۍ کِنۍ تھپھ۔ ییٚتہِ کیٛاہ چھُو کران؟ أمۍ ییٚلہِ پنُن روے تھوٚد تُل، فإذا هو أبو أيوب أنصاري۔ یہِ اوس نہٕ بدل کانٛہہ، یہِ اوس ابو ایوب انصاری۔ کُس ایوب انصاری؟ ییٚلہِ نبیَن ہجرت کٔر مکہ پٮ۪ٹھ، ووت نا مدیٖنس۔ آے ہاے ہاے ہاے، اتہِ چھِ سٲری مدیٖنٕکۍ لوٗکھ انتظارس۔ اکھ دپان، نبی پاک ووٚن مےٚ پان میونُے گرٕ ییٚتہِ۔ بیٛاکھ دپان، حضرت میون گرٕ انتہٕ تشریٖف۔ بیٛاکھ دپان، حضوٗر میانہِ گرِ بِہِتو۔ میون نبی دپان، نا، بہٕ ہٮ۪کہٕ نہٕ پانہٕ کُنے جایہِ گٔژھِتھ۔ ناقتی مأمورة، یتھ اوٗنٹنہِ پٮ۪ٹھ بہٕ سوار چھُس، أمِس چھُ اورکُے آرڈر، ییٚتھۍ گرس یہِ بیٚہہِ، تٔتھی چھُ مےٚ بِہُن۔ ییٚتھس یہِ بیٚہہِ، مےٚ چھُ تٔتی بِہُن۔ یہِ ژایہِ سیوٚدُے ابو ایوب انصاری سٕنٛدِس آنٛگنس منٛز۔ ابو ایوب انصاری سٕنٛدِس آنٛگنس منٛز تھوٚو تشریٖف رسولِ رحمتن۔ اللہ اکبر، سبحان اللہ۔ بوٗزتو وۄنۍ جواب، ریشمٲے صٲبنہِ زیارتس پٮ۪ٹھ یِوان والیو، آستانن پٮ۪ٹھ گٔژھِتھ پروردگار سٕنٛز برکت تہٕ رحمت حٲصِل کرن والیو، سنی مسلمانو، یہ عقیدہ آج کا نہیں ہے۔ آستان پہ جا کے، مزار پہ جا کے، ولی کے دربار میں جانا، اللہ کے محبوبین کی بارگاہ میں جانا، برکتیں لینا، آج کا عقیدہ نہیں، یہ مدینہ کے صحابہ سے چلا آ رہا ہے۔ أسۍ چھِ وَنان اہلِ سنت والجماعت۔ سون عقیٖدٕ چھُنہٕ أزیُک۔ وۄنۍ دٔپِو تُہۍ، ییٚلہِ یہِ پرٛون چھُ، بریلی سۭتۍ کیٛازِ جوڑُکھ یہِ؟ بہٕ دِمہٕ پھۄکھ سٲرسٕے کُنُے، مہربٲنی۔ تُہۍ بِہِو پَشَن۔ اگر یہِ عقیٖدٕ برٛونٛٹھمٕے چھُ، تہٕ بریلی سۭتۍ کیٛازِ آو یہِ؟ یَتھ کیٛازِ پیوٚو مٔزیٖد ناو بریلی؟ چھِنہ وَنان؟ یہِ چھُ اَکھ سوال اَکھ۔ یہِ اوس چلان برونٛٹھٕے۔ یہِ اوس عقیٖدٕ چلان۔ یہِ اوس گۄڈٕ پٮ۪ٹھَے۔ یہِ دیُت نہٕ بریلی وریلی آو نہٕ، یہِ نہٕ یہِ کٲنٛسہِ خیال گژھِ۔ نہ، نہ۔ البتہ ییٚلہِ یہِ چلان اوس ٹھیٖک، سلسلہٕ اوس چلان ٹھیٖک، ہر زمانس منٛز آیہِ دُشمن، ہر زمانس منٛز آیہِ اسلامس مٹاون وٲلۍ، ہر زمانس منٛز آیہِ عقٲیدن مخالفت کرن وٲلۍ، ہر زمانس منٛز گٔے یِم کھڑا۔ أتھۍ درمیان آیہِ اتھ زمانس منٛز اکھ جماعتھا، یِم اسلام کِس لباسس منٛز آیہِ، یِمو نماز تہِ پجہِ، یِمو روزٕ تہِ تھٲے، یِمو زکوٰۃ تہِ دیُت، یِمو حج تہِ کوٚر، یِمو لوگ ونُن اعتقادس خلاف، یِمو لوگ ونُن اہلِ سنتس خلاف، یِمو لوگ ونُن ریشمٲے صٲبنِس عقیدس خلاف، یِمو لوگ ونُن علمدار سٕنٛدِس عقیدس خلاف، یِمو لوگ ونُن خواجہ اجمیری صٲبنِس عقیدس، یِمو لوگ ونُن دستگیر صٲبس خلاف، یِمو لوگ ونُن ابو حنیفہ رحمۃ اللہ علیہ سٕنٛدِس عقیدس، تِہنٛدِس مِشنس خلاف۔ یِمو لٲج لگٕنۍ اہلِ بیتن ہٕنٛز مخالفت کرٕنۍ، اڑیو لٲج لگٕنۍ صحابہ صٲبن ہٕنٛز مخالفت، اڑیو لٲج لگٕنۍ نبی صٲبٕنۍ گُستٲخی۔ أتھۍ درمیان کوٚر اللہ تعالیٰ ہن پننِس اتھ دیٖنس بچاو خٲطرٕ، یِتھ پٲٹھۍ ہر زمانس منٛز کھڑا گژھان اوس نفر، تتھ زمانس منٛز یِم فتنہٕ ٲسۍ آسان، تمہِ زمانہٕ مطابق اوس مجدد گژھان کھڑا، سُہ اوس تتھ فتنس خاتمہ کران، یُس وۄنۍ فتنہٕ موجود وٕنکیٚس چلان چھُ تتہِ پٮ۪ٹھ برابر۔ اتھ فتنس ختم کرنہٕ خٲطرٕ، امہِ فتنٕچ نشاندہی کرنہٕ خٲطرٕ، امہِ فتنہٕ بچاونہٕ خٲطرٕ، امہِ غلط نظریہ نِش بچاونہٕ خٲطرٕ کوٚر اللہ تعالیٰ ہن 14مہِ صدی منٛز بریلی ہٕنٛدِس سرزمینس پٮ۪ٹھ اہل سنت کہِ حفاظتہٕ خٲطرٕ احمد رضا کو پیدا فرما دیا۔ عشق محمد، عشق محمد۔ اعلیٰ حضرت، اعلیٰ حضرت۔ عشق محمد۔ اعلیٰ حضرت، اعلیٰ حضرت۔ حکمت، علم و حکمت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ ییٚلہِ نبی صٲبنِس حیات النبیَس آو عقیدٕ کرنہٕ، حملہٕ کرنہٕ، اعلیٰ حضرتن تُل قلم، ہتہٕ بٔدی احادیث کٔرِن پیش، دلٲیلو سۭتۍ کوٚرُن ثٲبت، چاہے علم غیب تھا، حیات النبی تھا، رسول اللہ کو ندا کرنا تھا، ہزارہا حدیثیں جمع کر کے جواب دے کر ان کا نچوڑ دو شعر میں بیان فرمایا، تو زندہ ہے واللہ، تو زندہ ہے واللہ۔ کٲشُر کیٛاہ وَنان؟ یا حیات النبی؟ یہِ کٲشُر تہِ ہیٚچھنوکھ ژٕ اعلیٰ حضرت نٕے۔ نہ، یہِ ہیٚچھنوو رضا صٲبن۔ نہ، تِم ٲسۍ اردو بولان۔ مگر ژٕ چھُکھ وَنان یا حیات النبی حیات چھو نا۔ دَپ، یہِ چھُے ژےٚ پننیو بُزرگو یہِ اعتقاد دیُتمُت۔ مگر اعلیٰ حضرت صٲبس سۭتۍ کیٛازِ پیوٚو وۄنۍ یہِ جوڑُن؟ أمۍ کٔر تِمن دُشمنن خلاف کتھ، یِم دُشمن حیات النبیس انکار کرن وٲلۍ ٲسۍ۔ أمۍ کٔر تِہنٛز پہچان۔ أمۍ کٔر تِہنٛز پہچان۔ اگر وۄنۍ أسۍ چھِ سٲرٕے ماشاء اللہ پُرامن جماعت بِہِتھ، اورٕ سیٚدیو غلط نفر، یہِ چھُ یژھان، اللہ تعالیٰ بچٲیِن، یہِ چھُ یژھان یتھ کھلبلۍ کرُن جماعتس، چھُنہ؟ یہِ آو ژوٗرِ ژوٗرِ، أمِس دِژ ہوٚتھس کٲنٛسہِ نالس تھپھ، گردنہِ تھپھ، یہِ دبووُن پتھر۔ أمۍ کٔر نشاندہی، یہِ ہسا آیاو حملہٕ کرنہِ یوٚتھس، معاذ اللہ، یہِ آیاو تفرقہٕ ترٛاونہِ، یہِ آیاو فساد تُلنہِ۔ وَن، یُس أمِس وۄنۍ نشاندہی کرِ، أمِس رٹنایہِ، أمِس تھانس منٛز واتنایہِ، ؤنِو، أمِس روزِ نا أمۍ سٕنٛز ہمیشہِ شرارت؟ یِہوٚے شرارت چھِ محدث بریلی صٲبٕنۍ یِمن لوٗکن۔ کیٛازِ أمۍ کٔر نشاندہی، یہ چور ہے، سونا جنگل رات اندھیری چھائی بدلی۔ سونے والو، وٕچھ کیٛاہ درد ونہِ، دوٚپنہِ، سونے والو، او شنگن والیا، او شنگن والی، میانہِ سیٚدِ سادٕ سُنی مسلمان بایا، ژٕ چھُکھ شنگتی وٕنۍ، مگر امام چھُنہٕ تھوٚمُت سُے یُس چٲنِس اعتقادس لُٹاوان چھُے۔ خطیب چھُنہٕ تھوٚمُت مسجد منٛز سُے یُس ژےٚ حیات النبیس مُخٲلف چھُے۔ ژےٚ چھے نا وۄنۍ خبرٕے ژٕ کٕمن پتہٕ چھُکھ نماز پران؟ سونا جنگل، رات اندھیری، چھائی بدلی کالی ہے۔ سونے والو، جاگتے رہیو۔ تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے، بولو چمک تجھ سے پاتے ہیں۔ یقین والیو، زندٕ نبی چھُ نہ مانان، وٕنکیٚس چھُ نبی چمکاوان، نوٗر دِوان، برکت دِوان، یٲری کران، رفاقت کران۔ اوے دپان اعلیٰ حضرت، چمک تجھ سے پاتے ہیں، میرا دل بھی چمکا دے، لے میرا دل بھی چمکا دے۔ برستا نہیں دیکھ کر ابر رحمت، بدوں پر بھی برسا دے، برسا دے۔ میں مجرم ہوں آقا مجھے ساتھ لے۔ بولو، بولو، میں مجرم ہوں آقا مجھے کہ رستے میں ہیں جا بجا کھانے والے، میرا دل بھی چمکا دے۔ ییٚلہِ مدیٖنٕکۍ أمۍ گورنرن مروانن أمِس نا دِژ تھپھ پٔتۍ کِنۍ، أمۍ ییٚلہِ روے تُل تھوٚد، اَتہِ کُس وٕچھُن؟ ابو ایوب۔ جواب بوٗزِو، أمۍ کیٛاہ دیُت؟ أمِس ییٚلہِ مروانن ووٚن، "ژٕ کیٛاہ کران ییٚتہِ؟" ابو ایوب انصاری، نبی صٲبُن ٹوٹھ صحابی، أمۍ یہِ جواب دیُت، یہِ بوٗزوا کِنہٕ کرو بنٛد؟ ہاں؟ بوٗزِو، کتہِ چھُ سون اعتقاد؟ بوٗزِو کتھ، عقیٖدس کٔر اعلیٰ حضرتن رٲچھ۔ دوٚپنس، ژٕ کیٛازِ گوٚکھ یہِ امہِ آیہِ مےٚ پیش؟ بہٕ آس نہٕ کُنہِ کنہِ نِش کینٛہہ، میں رسول اللہ کے قبر پہ آیا ہوں۔ بہٕ آس نہٕ کُنہِ، کٔنۍ چھُنہٕ اَتہِ مُراد مقام ابراہیم یۄس مےٚ عرض ٲدۍ کٔر۔ نہ، نہ۔ کٔنۍ چھُ مُراد یُس زَن تِمَن دۄہَن تِم پۄتٕلۍ وۄتٕلۍ وغیرہ تِکُنُے ٲسۍ گژھان لوٗکھ۔ دوٚپنَس، بہٕ آس نہٕ کَنہِ نِش کینٛہہ، بہٕ آس نبی پاکَس نِش۔ اچھا، کیٛازِ آکھ؟ یہِ تہِ بوٗزوا؟ دوٚپنَس، مےٚ چھُ نبیَس نِش بوٗزمُت۔ وارٕ بوٗزِو، مےٚ چھُ پننِس ٹٲٹھِس محبوٗبس نِش بوٗزمُت، ییٚلہِ حُکمران بنن نااہل۔ یہِ حضوٗرن چھُ ووٚنمُت، ییٚلہِ نااہل، پتہٕ ٲسۍزیو ودان۔ ییٚلہِ نااہل آسہِ، پتہٕ کیٛاہ ٲسۍزیو؟ اَدٕ وۄنۍ کیٛاہ؟ دوٚپمَس، مگر یہِ دِلُک یہِ وَدُن، یہِ دُکھ، یہِ درد تہٕ یہِ اوٚش ترٛاونہِ آس بہٕ نبی صٲبَس نِشٕے۔ دِلُک یہِ بور لوٚژراونہِ آس نبی صٲبَس نِش۔ یُس یہِ وَدُن چھُم نااہلی پٮ۪ٹھ، یِم نااہل حُکمران، یہِ تہِ اوس اکھا۔ دوٚپمَس، یِم نااہل حُکمران بنے جابرانہٕ ظالمانہٕ، بہٕ چھُس وَدان تٔتھۍ پٮ۪ٹھ، مگر وَدنہِ آس کٔمِس برونٛہہ کَنہِ؟ رسوٗلِ کریٖمَس برونٛہہ کَنہِ۔ دوٚیمٮ۪ن لفظن منٛز دَپ، یہِ آو پنٕنۍ پریشٲنی ہٮ۪تھ دربارِ رسوٗلس منٛز۔ ؤنِو وۄنۍ، یہِ اوسا صحابن ہُنٛد معموٗل؟ یُتُے نہٕ کینٛہہ، اکھ حدیث اگر مےٚ اجازت آسہِ، بہٕ کرٕ۔ نسیٖم صٲبن تھوٚو آز کھُلہٕ چھوٗٹ اَسہِ۔ نسیٖم صٲبُن یہِ فرمان تہٕ بہٕ کرٕ اکھ زٕ مِنٹ تُہُنٛد بیٚیہِ صرف، اللہ تعالیٰ کرِ اجر عظیٖم عطا۔ صحابن کُن یِمو أسۍ بیٚیہِ۔ دارمی شریفُک مشہوٗر حدیث مبارک، مشکات شریفس اندر تہِ۔ قحط سٲلی گٔے مدیٖنس منٛز، خۄشک سٲلی گٔے۔ سٲرٕے اُمت چھِ زانان، ییٚلہِ خۄشک سٲلی گژھان، أسۍ کیٛاہ پران؟ نہ، جواب دیُت نہٕ ساروٕے کِہیٖنۍ۔ نمازِ استسقا۔ استقانہٕ؟ استسقا۔ آب منٛگُن۔ روٗد منٛگنٕے نماز۔ یہِ چھا شریعت؟ یہِ چھا نبی صٲبن ہیٚچھنٲومٕژ؟ صحابہٕ صٲب ٲسیا یہِ بخوٗبی زانان؟ پرٛژھِوکھ وۄنۍ واپس جواب۔ تۄہہِ پتہ ٲسوٕ نبیَن چھِ ہیٚچھنٲومٕژ نمازِ استسقا، ییٚلہِ روٗد بنٛد گوٚو؟ یِمن کیٛاہ گژھنٕے اوس اورٕ یورٕ ضوٚرتھ؟ یِم وۄتھن تہٕ کرِہن اعلان، ہے، نمازِ استسقا سا پرو۔ مگر دارمی مشکاتُک حدیث مبارک، سٲری صحابہ گٔے اُمت چہِ ماجہِ عائشہ صدیقہ نِش۔ حدیث۔ کوٚت گٔے؟ نبی صٲبن یۄس تعلیٖم دِژمٕژ، سۄ چھا یِمن معلوٗم کِنہٕ کِہیٖنۍ نہٕ؟ ؤنِو وۄنۍ لولہٕ۔ چھکھا؟ مگر بیٚیہِ تہِ کوٚت گٔے؟ اے اُمتٕچ موج، پریشٲنی گٔے لاحق۔ مےٚ گوٚو سوال، مےٚ دوٚپ، اے صحابہ زُو وَندو، تۄہہِ نبی صٲبن تعلیٖم ٲسوٕ تھٲومٕژ دِتھ۔ دوٚپُن، تٔمۍ چھَنا یہِ تہِ تعلیٖم دِژمٕژ؟ ییٚلہِ جُبہٕ کوٚڑُن نٮ۪بر، دوٚپُن، یہِ دیٖزیو ویسہِ قرنیَس۔ تٔمِس دٔپۍزیو میٛانہِ اُمت خٲطرٕ کرُن دُعا۔ اُمت خٲطرٕ کٔرۍزیو دُعا۔ مےٚ دوٚپ، میٛانہِ خۄدایا، ییٚلہِ نبی کریٖم پننہِ زمانَے دَپان، ییٚلہِ پریشٲنی یِیہِ یا دُعا آسِوٕ منٛگناوُن، کٕمن ہٕنٛزن بارگاہن ٲسۍزیو گژھان؟ نیکوکارن ہٕنٛزن بارگاہن ٲسۍزیو گژھان۔ اُمتٕچ موج، یۄس متبرک جماعتٕچ موج چھِ، مومنیٖنن ہٕنٛز موج، أمِس گٔے صحابہ، اَسہِ وَن تہٕ أسۍ کیٛاہ کرو وۄنۍ؟ عائشہ صدیقہ کریکھ تنبیہ، دپیکھ، تُہۍ کیٛاہ کرنہِ آیوٕ؟ تۄہہِ چھو نبی صٲبن تھٲومٕژ۔ ؤنِو سٲری۔ وٕچھِو سون عقیٖدٕ کتہِ پٮ۪ٹھ چھُ پکان۔ اصل کتھ پیٚیَم یاد۔ تۄہہِ منٛز چھا نمازِ استسقاہس کانٛہہ مُخٲلِف؟ نعوذ باللہ، نعوذ باللہ۔ انکار چھا کٲنٛسہِ؟ مگر ہُہ تھووا ہُہ یاد یُس مےٚ ونیٛاو، یہِ نماز پٔرِو مگر مقامِ ابراہیمس نِش۔ أسۍ ییٚلہِ استسقا منٛز پران، أسۍ تہِ چھِ پران، ایسی بات نہیں ہے، أسۍ تہِ پران، مگر أسۍ پران رۄبہٕ سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہٕنٛدٮ۪ن بارگاہن اندر۔ کیٛازِ؟ رۄب دپان، اتھس چھو قبولیت، رۄب دپان، اتھس چھو برکت۔ پڑھتے ہم بھی ہیں۔ دپان، ہے خدا چھا محتاج؟ وسیٖلُک۔ مےٚ دوٚپ، سُہ چھُنہٕ محتاج، أسۍ چھِ محتاج۔ شاباش، شاباش۔ خۄدا چھُنہٕ وسیٖلُک محتاج، مگر أسۍ چھِ محتاج۔ أسۍ محتاجی سببہٕ چھِ أسۍ کٕمن ہُنٛد وسیٖلہٕ رٹان؟ اولیاء کرامن۔ تہٕ یِہوٚے تعلیٖم دِژ اُمت چہِ ماجہِ عائشہ صدیقہ۔ دوٚپُن صحابہٕ صٲبن، یُکنُے چھِو حظ؟ یِمو کیٛاہ دوٚپ؟ بارش چھَنہٕ پٮ۪وان؟ بوٗزتو عائشہ صدیقہ سُنٛد لفظ، تھٲیزیو یاد، ییٚلہِ لَگِوٕ ضوٚرَتھ۔ اُمتٕچ موج چھَکھ نہٕ دَپان، تۄہہِ چھو نٮ۪ماز ہیٚچھنٲومٕژ حضوٗرو، گٔژھِو پٔرِو نٮ۪ماز۔ نہ، نہ۔ اَمہِ ساتہٕ اوس کیٛاہ تام بدل اُمتَس خاص کینٛہہ پیغام۔ دوٚپُن، انظروا إلى قبر النبي۔ حدیث ہے حدیث۔ اَوَے دوٚپ مےٚ، فیس بُک مولوِیَن ہُنٛد مہ بوٗزِو۔ تِمن آسان یوٗٹیوٗب بڑاوٕنۍ، تۄہہِ چھُو ژھٕنان ایمان خراب کٔرِتھ۔ اہن؟ میری چینل کو سبسکرائب کرنا، شیئر کر کے آگے بڑھاؤ۔ اَسہِ چھُنہٕ فِکرے تران، یِمو چھُ زہر بران۔ مت سنو ان کی بات، آپ کو جائز نہیں ہے۔ عوام کو غیروں کا وعظ سننا، وعظ کی کتاب پڑھنا، کوئی کتاب پڑھنا غیروں کا جائز ہی نہیں ہے۔ صحیح بات۔ تمہِ آیہِ دی زہر اندر بٔرِتھ دماغس منٛز، تمہارا عقیدہ برباد ہو جائے گا۔ کبھی بھی جائز نہیں آپ کے لیے، یوٚتام نہٕ ژےٚ پننہِ مذہبٕچ، پننہِ مسلکٕچ، پننہِ مشنٕچ زانکٲری آسہِ، توٚتام چھُنہٕ جٲیز ژےٚ بدل سٕنٛز کِتاب پرٕنۍ کینٛہہ۔ حدیثس کڑنی غلط معنی، ژےٚ کیٛاہ تری فِکرِ؟ نہ تری کینٛہہ۔ کتہِ چھِ نہٕ؟ آیت دِنے آیت حوالہٕ، رٹھ یہِ چھے آیت، کرکھ کیٛاہ؟ کرکھ کیٛاہ؟ کُس معنی ژارِ ہٮ۪س؟ پَیی لگی نہٕ، آیت پری، مگر تیُتھ معنی دبایی دٮ۪ماغس منٛز، پَیی چلی نہٕ ژٕ کیٛاہ چھُکھ کران۔ اَوَے موٗجوٗب چھُے نہٕ جٲیز ژےٚ غٲرن ہُنٛد نہ وعظ بوزُن، نہ کِتاب پرٕنۍ۔ اہلِ سُنتس چھِ میٲنۍ گُزٲرِش گرے وۄنۍ۔ محقق مہ بَن پانے۔ اڑٮ۪ن چھُ گوٚمُت تصرُف حظ بیٛاکھ، ہے، یہِ چھُ قرآنٕے، ہوٚتہِ ییٚتہِ تہِ قرآنٕے۔ یہِ چھُ مولوین ہٕنٛدۍ فتنہٕ، یہِ چھُنہٕ فتنہٕ، یہ عقیدے کا مسئلہ ہے۔ ہم آپ کو غلط عقیدوں سے بچانا چاہتے ہیں۔ اگر عقیدس منٛز کھوٹ آوٕے، آسمانس تام تہِ کھالہِ عبادت، ایک سجدہ بھی قبول نہیں ہوگا۔ غلط صحبت کری غلط اثر۔ سعید بن جبیر اوس عبداللہ ابن عباس سُنٛد شاگرد۔ اعلیٰ حضرت فرماوان، أمِس آو شخص اکھ۔ عباس، حضرت عباس، نبی صٲبُن صحابی، پِتُر بوے، أمۍ سُنٛدُے شاگرد سعید بن جبیر۔ أمِس آو شخص اکھ تَمہِ وقتہٕ، آز برونٛٹھ 1400 ؤری۔ دوٚپُن، حضرت، بہٕ حض پرٕ ہا قرآنٕچ آیت اکھ۔ دوٚپُن، نہ، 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 لا أسمع، بہٕ بوزے نہٕ۔ ہُمۍ دوٚپُس، بہٕ پرٕ قرآن۔ دوٚپُن، لا أسمع، بہٕ بوزے نہٕ۔ ہُمۍ کوٚر بیٚیہِ اصرار، بہٕ حض پرٕ قرآن۔ دوٚپُن، دفعہ گژھ میانہِ دربار منٛز، بہٕ بوزے نہٕ ژےٚ نِش۔ ییٚتہِ چھِو حض؟ یہِ کوٚڑُن نٮ۪بر۔ سعید بن جبیرس ٲسۍ پنٕنۍ شاگرد أنِتھ، دوٚپُن، حضوٗر، یہِ اوس دَپان، بہٕ پرٕ قرآن، بہٕ بوزناو قرآن۔ أمۍ سُنٛد لفظ بوٗزِو کیٛاہ ووٚنُن۔ دوٚپُن، إنه منهم۔ إنه منهم، یہِ چھُ ہُمو منٛز۔ یہِ چھُنہٕ أزیُک لفظ کینٛہہ، یہِ اوس تِم تہِ استعمال کران، یہِ چھُ ہُمو منٛز۔ إنه منهم، یہِ چھُ ہُمو منٛز۔ ہُمو منٛز مطلب کیٛاہ اوس؟ تَمہِ وقتٕکۍ خارجی۔ دوٚپنکھ، مےٚ گوٚو ڈر، یہِ ما پرِ قرآن، اَتھ کَڑِ کانٛہہ غلط معنی، شیطان گوٚژھ نہٕ میٲنِس دِلس منٛز وسوسہٕ تہِ ترٛاوُن، یِہوٚے معنی گوٚژھ نہٕ میٲنِس دِلس منٛز وسُن، لہذا میں نے اس کو سننے سے ہی انکار کر دیا۔ بلکہ چھِ روایت، دپان چھُس یورٕ سعید بن جبیر یِتھ پٲٹھۍ یہِ نوٚٹھ یتھ اوٚنٛگجہِ پٮ۪ٹھ تھاوان، دپان چھُس، ییٖژ ہن تہِ بوزے نہٕ بہٕ ژےٚ نِش کینٛہہ، ییٖژ ہن تہِ بوزے نہٕ۔ یہِ چھُنہٕ أزیُک مسلہٕ کینٛہہ، یہِ چھُ آز برونٛٹھ 1400 ؤری برونٛٹھ سعید بن جبیر عبداللہ بن عباس سُنٛد شاگرد دپان، بہٕ بوزے نہٕ ییٖژ رژھ تہِ ژےٚ نِش کینٛہہ۔ 1400 ؤری گٔے، ییٚمِس نہٕ آسان وضوٗ بناونٕچ تہِ پتہ۔ ہے، قرآن چھُ ہوٚتہِ تہِ، قرآن چھُ ییٚتہِ تہِ۔ نٮ۪ماز پرو ہوٚتہِ تہِ، نٮ۪ماز، اتھ چھَنہٕ فرقا کینٛہہ۔ ہے، ژٕ نا چھُکھ دیٖنُک ٹھیکہٕ در، ژٕ دِکھ فتوا ہوٚتہِ تہِ تہٕ ییٚتہِ تہِ کینٛہہ۔ عبداللہ ابن عباس سُنٛد شاگرد دپان، ییٖژ رژھ تہِ بوزے نہٕ بہٕ، اگرچہِ مےٚ ژٕ قرآن چی آیت بوزنٲوِتھ، مگر قرآن کِس آیتس کڑکھ غلط معنی۔ توے بوزے نہٕ بہٕ ژےٚ نِش۔ کیٛاہ ووٚنُکھ عائشہ صدیقہ؟ انظروا إلى قبر النبي۔ گٔژھِو نبی صٲبنہِ، تتھ تُلِو پٮ۪ٹھ چھت تھوٚد، دٲر کھوٗلِو پیٚٹھۍ کِنۍ۔ تَمہِ دۄہ تہِ چھُ اوسمُت نبی صٲبنِس روضے پاکس أنٛدۍ أنٛدۍ دیوار بندی، تھٲیزیو یاد، یتھ أسۍ آستان ونان چھِ۔ فرماوان، یُتھُے دٲر کھوٗلِو بس، آسمانس تہٕ نبی صٲبنہِ قبرِ درمیان گژھِ نہٕ کانٛہہ چیٖز حٲیِل روزُن کینٛہہ۔ فرماوان صحابی، واللہ، یُتھُے اَسہِ دٲرٕے ہوت کھوٗج پٮ۪ٹھٕ، اتنی بارش نازل ہو گئی، گھر پہنچنا مشکل ہو گیا ہے۔ دربارِ نبی چھُ عٲلی، نیران ییٚتہِ کانٛہہ خٲلی۔ ؤنِو، ؤنِو، بس اختتام۔ دربارِ نبی چھُ عٲلی، عٲلی نیران۔ امان چھُ أمِس ناو، امان۔ رحم کٔرِن رۄب انشاءاللہ۔ بِہِو تُہۍ، بہٕ دِمَس تۄہہِ۔ دربارِ نبی چھُ عٲلی، دربارِ نبی چھُ عٲلی، نیران ییٚتہِ کانٛہہ۔ عاشق سٲری سوٲلۍ، عاشق سٲری سوٲلۍ، نیران ییٚتہِ کانٛہہ۔ ؤنِو لولن، دربارِ نبی نیران ییٚتہِ کانٛہہ۔ بہرحال، أسۍ چھِ مُبارک دربارس اندر، یہِ عقیٖدٕ روٗزِن اَسہِ برقرار۔ یِمو اولیاء کرامو أسۍ مُسلمان بنٲوۍ، یِمو اولیاء کرامو أسۍ کلمہٕ پرنٲوۍ، یِمو اولیاء کرامو أسۍ صراط مستقیمس پٮ۪ٹھ پکنٲوۍ، یِمو اولیاء کرامو أسۍ خۄدایس تہٕ رسوٗلِ خۄدایہِ سۭتۍ رشتہٕ بنوو، یِہنٛدِس عقیٖدس اتھ صراط مستقیمس پٮ۪ٹھ قٲیِم دٲیِم روزنٕچ چھِ ضروٗرت۔ پننٮ۪ن عقیٖدن، پننٮ۪ن اعمالن، پننٮ۪ن کردارن چھِ تھپھ کرنٕچ ضروٗرت۔ گوٚبرا تھپھ بنٛد یہِ۔ صوت الاولیاء جموں و کشمیر چھِ امچی اکھ تنظیٖم، اکھ تحریٖک اکھ، یۄس شہر گامہٕ گٔژھِتھ، ہر محلہٕ گٔژھِتھ وٕنکیٚس یِمنٕے اولیاء کرامن ہُنٛد صاف شُد صالح اعتقاد، صالح اعتقاد تُہنٛدٮ۪ن گرن منٛز واتناوان چھِ۔ تُہنٛدٮ۪ن بچن اعتقادس حفاظت کران۔ صوت الاولیاء کِس یتھ مشنس سۭتۍ بنٲیِو وابستگی۔ انشاءاللہ مختلف پروگرام چھِ أسۍ بناوان پننٮ۪ن بچن ہٕنٛدِ تعلیٖم و تربیت خٲطرٕ، کورٮ۪ن ہٕنٛدِ تعلیٖم و تربیت خٲطرٕ، نوجوانن ہٕنٛدِ تعلیٖم و تربیت خٲطرٕ۔ پننِس تمام عوامس چھم گُزٲرِش، ریشمٲلۍ صٲبُن یہِ مشن مضبوٗط بناونہٕ خٲطرٕ بنٲیہُن صوت الاولیاء تنظیٖم مضبوٗط انشاءاللہ الرحمن۔ اور الحمدللہ مرکز ٲسِو یِوان منٛزٕ منٛزٕ، تتہِ وٕچھِو تُہنٛز کٲم، تُہنٛدٮ۪ن یِمن جوان علماہن ہٕنٛز کٲم، پننٮ۪ن یِمن، یہِ ہسا یہِ، ذمہٕ دارن ہٕنٛز کٲم وٕچھِو صوت الاولیاءس پٮ۪ٹھ۔ تۄہہِ ننہِ پانے کہِ تُہُنٛد پونٛسہٕ کٕمن نیک کامٮ۪ن پٮ۪ٹھ چھُ خرٕچ گژھان۔ اللہ تعالیٰ کٔرِنو کامیٲبی عطا سارنٕے۔ تمام بیمارن خٲطرٕ کرو دعا، زبان پرو سلامی انشاءاللہ۔ نماز کرو باجماعت ادا مسجد منٛز۔ أسۍ چھِ انتظامیہ صوت الاولیاء جموں و کشمیر کہِ طرفہٕ، صوت الاولیاء جموں و کشمیر کہِ طرفہٕ انتظامیہ اوقاف یُس ییٚتیُک چھُ اَسہِ زیارت شریفٕکۍ مجاورین تہٕ بالخصوص وقف بورڈ، وقف بورڈٕکۍ یِم اہتمام انتظامات چھِ، الحمدللہ زیارتن پٮ۪ٹھ بڑٕ بہتر اندازس منٛز یِوان انجام دِنہٕ۔ تِمن ہٕنٛدۍ تہِ چھِ أسۍ شُکر گُزار، یِم ییٚمیُک بھرپوٗر اہتمام انتظام چھِ تھاوان۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے ییٚمہِ کِس فیض و برکتس اُمیدوار۔ پروردگار عالمین سانٮ۪ن گۄناہن کر مغفرت۔ یا نبی سلام۔